بسم اللہ الرحمن الرحیم، السلام علیکم، صبح بخیر ناظرین کرام، آپ دیکھ رہے ہیں اپنا من پسند پروگرام جاگو کشمیر اور میں ہوں آپ کا دوست سابق علی سابق۔ امید کرتے ہیں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ تعالیٰ سے ہم دست بدعا ہیں کہ آپ کو سلامت رکھے، خوش رکھے، خوشحال رکھے، آپ کے اولادوں کو سلامت رکھے۔ ناظرین کرام، پروگرام جاگو کشمیر آپ تک پہنچتا ہے کشمیر کراؤن کے ذریعے سے اور ہماری کوشش رہتی ہے کہ آپ تک بہتر سے بہترین انفارمیشن پہنچائے۔ ہمارے دوست ہمارے ساتھ اس وقت جڑے ہوئے ہیں اور ہم ان سے کہنا چاہیں گے جس طرح سے وہ روزمرہ اپنے کمنٹس لکھتے ہیں اور اپنے علاقے کے بارے میں لکھتے ہیں، تو ہم کوشش کرتے ہیں کہ اس پروگرام کے ذریعے سے آپ کے جو مسائل ہیں، آپ کے جو علاقے کے مسئلے مسائل ہیں، وہ اقتدار تک پہنچے، جو برسر اقتدار ہے، جو کرسیوں پہ بیٹھے ہیں، ان تک وہ پہنچے۔ سب سے پہلے بات کرتے ہیں ہم موسم کی۔ موسم اگر آج ہم موسم کا مزاج دیکھیں گے، موسم تھوڑا ابر آلود ہے اور محکمہ موسمیات نے بتایا ہے کہ جو پچھلے دنوں گرمی کی شدت تھی، بہرحال فی الحال اسی طرح سے برقرار رہے گی۔ یہ موسم کا ہم نے آپ تک پہنچایا ہے۔ اسی کے ساتھ ساتھ جو ٹرافک کا نظام ہے وہ تو حسب روایت اسی طرح سے ہیں جس طرح پچھلی بار میں نے ذکر کی تھی، جو ہر روز میں ذکر کرتا ہوں کہ سری نگر سے جموں اور جموں سے سری نگر براہ راست جو ٹریفک کا آنا جانا ہوتا ہے وہ اسی طرح سے روا دوا ہیں۔ صرف موسم اگر خراب ہو جائے گا تو اس وقت سواریوں کو، مسافروں کو کہا گیا ہے کہ ٹریفک عملہ کے ساتھ بات کر کے ہی اپنا سفر آگے بڑھائیے گا۔ اس درمیان ہمارے ساتھ جڑے ہیں منیر، انہوں نے سلام بھیجا ہے، مشتاق خادم، انہوں نے بھی سلام بھیجا ہے، عائش مقام سے یہ لکھ رہے ہیں مشتاق خادم، وعلیکم السلام، اللہ تعالیٰ آپ کو سلامت رکھے، خوش رکھے، خوشحال رکھے۔ بہت سے دوست ہمارے ساتھ جڑے ہیں۔ ناظرین کرام، ہمارا پروگرام جاگو کشمیر 8 بجے سے لے کر ہم تقریباً 15 منٹ تک آپ کے ساتھ رہتے ہیں۔ کوشش کرتے ہیں کہ یہ 15 منٹ آپ کے ساتھ اچھی طرح سے بیتے اور اس ان 15 منٹوں میں، چاہے 15 منٹ ہوتے ہیں چاہے 20 منٹ ہوتے ہیں، یہ ڈپینڈ ہوتا ہے موضوع پر کہ ہم کون سا موضوع چھیڑیں گے اور اس موضوع پر ہم کتنی بات کر سکیں گے۔ ناظرین، تش حسین دوست اشفاق منیر کے جڑے تھے، موش سلام سوزمت، وعلیکم السلام اشفاق منیر صاحب، اللہ تعالیٰ تھینو تو سلامت۔ اویس الحق سلام علیکم، انہوں نے سلام بھیجا ہے، اننت ناگ سے یہ جڑے ہیں، وعلیکم السلام۔ انشا فاطمہ، انہوں نے بھی سلام بھیجا ہے، وعلیکم السلام انشا فاطمہ، اللہ تعالیٰ آپ کو سلامت رکھے، خوش رکھے، خوشحال رکھے۔ ناظرین کرام، امرناتھ یاتری اگر اس کات کرو پتمیو شیٹھو دہو ووت پیٹھو ووت امرناتھ یاترا روان دوان، تو امن اسک شیٹھ دہ اس امن یہس تھومت، تو یو زن تو با آسن طریق ون تکان، تو یت ریت کس اینڈمس تاریخس تان تہند یور وارکار تہند یور یون گھن، تو اللہ تعالیٰ تھن تم سارے سلامت۔ تمو کر اصل پہ یہ پنہ زن تو پوتر گفائے تمیک درشن کورک، تو باقی زن تو فنکشن آس، چاہے پت کن محرم الحرام تقریبات آس تم تئی آسن طریقس مز انجام، چاہے امرناتھ یاترا سہ گو اصل پہ انجام، چاہے کھیر بھونی مل اس سہ گو اصل پہ آو سہ انجام دن۔ تو اس کرو مزید بھی کت، فاروق ہمارے ساتھ جڑے ہیں، انہوں نے سلام بھیجا ہے، سیدہ اقرا، انہوں نے بھی سلام بھیجا ہے، وعلیکم السلام، ہم انہیں کہتے ہیں لون، این لون ہمارے ساتھ جڑے ہیں، انہوں نے بھی سلام بھیجا ہے۔ شفاعت سولیہ، شفاعت سولیہ، انہوں نے بھی سلام بھیجا ہے، وعلیکم السلام۔ شبیر احمد ڈار منظور ہمارے ساتھ جڑے ہیں، وعلیکم السلام، ہم سبھی دوستوں کو کہتے ہیں اور اللہ تعالیٰ آپ کو سلامت رکھے، خوش رکھے۔ اللہ سے ہم دست بد دعا ہیں کہ صبح صبح ٹائم چھ، صبح یم سات انسان دعا چھ کران، دل سان یم سات دعا کرے تو پز پچھ اللہ تعالیٰ صبح وزان، تو آز شامس چھ، بس بار بار تو ذکر کران، آز شامس چھ شب جمعہ، چھو تو پائے آز چھ بریسوار، شامس چھ شب جمعہ، تو شب جمعہ کو وقت چھ آسان سو اخ وقت یو زن تو انسانس ہفتک اخ تاج چھ یوان مان، تو یت مز انسانس اگر تگہ تو پنن مقصد تگس حاصل کرن، یعنی کہ مقصد کیا، اگر دنیای مقصد، دنیای مقصد چھن اس ضرورت ہی، دنیای مقصد گو
تمنی لوکن مبارک یم تات سیت جڑت چھ یم دنیا ہس لڑ لڑ چھ گمت یم مسی دوست جڑت چھ لون شوکت چھ مسی جڑت انہوں نے سلام بھیجا ہے درگاہ سے ماہی ہمارے ساتھ انہوں نے التماس دعا لکھا ہے لون بٹونا سے جڑے ہیں ہمارے ساتھ ماہی اور ڈار ارشاد جڑے ہیں ہمارے ساتھ پلوامہ سے تو جو ہمارے ساتھ دوست جڑے ہیں یہ بھی یمتشن دنیا ہس لڑت گمت کی یمتش تمن چیزن سیت محبت تھاوان یمزن تو اخروی چیز چھ راجہ رسول ہمارے ساتھ جڑے ہیں انہوں نے بھی سلام بھیجا ہے وعلیکم السلام راجہ صاحب تو جو ہمارے ساتھ دوست جڑے ہیں انہوں نے بھی دنیا کو یمتش دنیا ہس پرزنت امیر المومنین حضرت علی علیہ السلام دنیا ہس طلاق اس دتمت تتھے پھ دمت تمو لوکو تہ دنیا ہس طلاق یہ مس جڑت ونکس یہ ونکس میں کومنٹس کران صبح صبح آسان امن یہ پروگرام آسان امن بڑ شوق اس کر جڑو اور سویبک سے بی سی سی سویبک ہمارے ساتھ جڑے ہیں انہوں نے بھی سلام بھیجا ہے بلال احمد انہوں نے بھی سلام بھیجا ہے وعلیکم السلام مدثر احمد جڑے ہیں ہمارے ساتھ منیر خواجہ ہمارے ساتھ جڑے ہیں تو میر غلام حسن انہوں نے بھی سلام بھیجا ہے اور سبھی دوست جو ہمارے ساتھ اس وقت جڑے ہیں بہت کات کر کہ ان شاء اللہ رحمان کرا کوشش کہ اخروی زندگی گھس اس کامیاب روزن یو زن تو اخرت زندگی سو گھس اس کامیاب روزن تو تمے سچ سون اگر اس اخرت زندگی یتھی تھاو کامیاب تو سون دنیا تم سات کامیاب وہ اگر اس دنیا لڑت گھو دنہ کن لہو لنگرن مز لڑت گھو بج بج مندور کھالو بج بج گاڑی انو ٹھیک گاڑی تہ ضرورت مکان تہ ضرورت پریت کان چیز ضرورت باغ بجگی تہ ضرورت مگر لڑت چھ امن گھن کی محبت چھ اہم تھاون کہین یہ وقت اخ ضرورت پگہ آز آس گاڑی پگہ آس نہ کہین آز آس مکان دوپہر پگہ ہک لکٹ تہ ست پگہ ہک ترپہر تہ ست مگر محبت چھ امن چیزن ہن تھاون کہین یل زن تہ کتابن مز لکھت یم سات تہ دنیا ست محبت کریو تہ ہیکو نہ اخرت ست محبت کرت کہین وہ اگر تہ اخرت ست محبت کریو تہ دنیا ہک محبت چھن تہ خاطر جان کہین ریاض احمد ہمارے ساتھ جڑے ہیں خاص ہمارے دوست ہیں انہوں نے بھی سلام بھیجا ہے بلال احمد بھی ہمارے ساتھ جڑے ہیں انہوں نے ماشاء اللہ لکھا ہے ہماری باتوں پہ ماشاء اللہ کہنے والے ہمارے دوست ہم بہت ان کی ریسپیکٹ کرتے ہیں آزاد بلال ہمارے ساتھ جڑے ہیں تو ہمیں چاہیے کہ ہم ہر وقت اللہ کے ساتھ رہے اللہ کے کافی نزدیک رہے یوتھ اس معرفت کرو اللہ تعالیٰ سن حاصل تیوتہ سے سون دنیا تہ آباد تیوتہ سے سون آخرت تہ آباد پتمس پروگرامس مز تہ وون مے کہ اس یت رہل سہل چلان یا دنیا ہس مز تہ اصلی ایگزام اس اصلی امتحان تہ اس منزل پاس کرن سہ سون آخرت کات چھس بہ کران امچ کہ یم سات تہ اس گرک اخ نظام سٹارٹ کر مے کور گوڈنی کت یہ کر بہ ام پت کت موضوع کت کت اس بہ کران آز شب جمعہ شامس شب جمعہ مز یمس تہ حاصل تک کرن سہ انسان کرن حاصل سہ کرن یہ حاصل کہ شب جمعہ ازو پنن خاص یم زن تہ اس گرو مز درامت چھ یم زن تہ اللہ تعالی ن پنس جوارس کن نمت چھ اللہ تعالی کرن تمن سارنی گوڈ مغفرت بیہ کن جنت الفردوس عطا چاہے سان ناظرین مز یم اس وچھان چھ دوست ونکس یہند مے ناو تہ ہیت اگر اہندین تہ گرن مز کانہہ آس اللہ تعالیٰ پنس جوار رحمتس کن نمت کیاز کہ پریت کانس اکس انسانس گھن آز اخ گھان پگہ گھس بیاکھ رس رس سارنی گھن توکن تہ اللہ تعالیٰ کرن تمن پنہ مغفرت آز شامس ازو تہند ناو کی نت کی ضروری کران تریش دامی کیل یا کانہہ تہ کوشش گھس کرن مسجدن مز کرن کوشش زن گھس کرن یم زن تہ سن لکٹ لکٹ بچہ آسان اگر اس تمن نش کمن دمو بگرت کی اللہ تعالیٰ چھ سوزان سانین یم زن تہ اموات آسان یم زن تہ گزریمت آسان تمن پہ اللہ تعالیٰ سوزان رحمت تہ اس پزی کوشش کرن تکیازی تیل چھ ہیکان اس تہند حق ادا کرت یم سات اس مرت کس تات ونان یاری کرو تیل چھ ہیکان اس حق ادا کرت مرت یاری کرن گئی یہ کہ تم سندس ناوس پہ کی نت کی نظر و نیاز کرن تم سند خاطر کی دون چاہے کانہہ بچہ آس بچہ آسن سکولن مز درسگاہ مز یا مسجدن مز کی نت کی گھس بگراؤن تہند خاطر تو یہ اس یقین تو یہ اس عقید کہ عقید کت کہ تمن سہ برابر واتان تو تمن تمیک ثواب واتان
تہٕ یہِ چھِ اَکھ خصوٗصی کَتھ آز شبِ جُمعہَس خٲطرٕ. تہٕ وۄنۍ یُس اَسہِ أزیُک موضوٗع چھُ اَتھ موضوٗعَس پٮ۪ٹھ کَرو کَتھ. تہٕ یَپٲرۍ چھِ اَسہِ سۭتۍ سید عبدُل غنی ہمارے ساتھ جُڑے ہیں. اِنہوں نے لِکھا ہے رَبِ کاینات آپ کو دین و دنیا میں اعلیٰ مقام عطا کرے، انشاء اللہ روز محشر میں شفاعت رسول اللہ صلی اللہ علیہ وآلہ وسلم عطا فرمائے آپ کو بھی. فاروق بٹ ہمارے ساتھ جڑے ہیں، انہوں نے سلام لکھا ہے. وعلیکم السلام شیخ عابد شیخ، ماشاء اللہ انہوں نے لکھا ہے. اور بلال احمد، ریاض احمد، سابق بھائی میرے، میری ہر نماز میں دعا کرنا انشاء اللہ رحمان، اللہ تعالیٰ آپ کو سلامت رکھے، سب کو سلامت رکھے. اور بھی بہت سے دوست ہمارے ساتھ جڑے ہیں. تو آج کا جو موضوع ہے، اگر تھی کرو اتھ متعلق اسہ شیئر پنہ کامنٹس تو پھرو تم کامنٹس، یا اگر وچھو تھی تم کامنٹس تو تم تھو پنس دلس من سنبھالت، کیاز کہ یم سات تھی اور کی رائے دیو تو اللہ ام سی ہچان انسان اخ اکس نش. ازیک موضوع کرو اس کہ سانن گرن مز کت پہ گھے اسباب خیر و برکت، تو سانن گرن مز کت پہ آسان اسباب نحوست. یم سے زی چیز، اسباب خیر و برکت تو اسباب نحوست. تو آسو پائی کہ آز برو مے باسان وری کھنڈ تل مے یت پروگرامس مز اس چلان، پتہ تل مے یہ ٹاپک اکس علماء کرامس ست، اکس عالم دینس ست، تو پتہ کور اس اتھ متعلق کت. تو آز کرو اس اتھ پہ کت ضروری، تکیاز یم چھ روزمرہ سانہ زندگی مز گژھان. تو بیٚیہِ چھِ ساروی کھۄتہٕ ضروٗری کَتھ، ییٚمہِ ساتہٕ أسۍ یِمن چیٖزن پٮ۪ٹھ عمل کرو تیٚلہِ ہیٚکہِ سون گرُک سورُے نِظام ٹھیٖک روٗزِتھ. حُسین شاہ جہان ہمارے ساتھ جُڑے ہیں، انہوں نے سلام بھیجا ہے. ملک ہمارے ساتھ جُڑے ہیں، انہوں نے بھی سلام بھیجا ہے. وعلیکم ڈار عابد ہمارے ساتھ جُڑے ہیں. تو اسباب نحوست، ییٚمہِ ساتہٕ کُنہِ گرس منٛز تِم چیٖز چھِ آسان یِم زن تہٕ اسباب نحوستٕکۍ باعث چھِ بنان، تہٕ تِم چھِ اسباب نحوست لۄکٕٹۍ لۄکٕٹۍ چیٖز یِم زن تہٕ آیہِ روز اسہِ گرن منٛز چھِ آسان، یِمن پٮ۪ٹھ اسہِ چھِ ضروٗری نظر تھاوٕنۍ. گۄڈنیتھٕے گوٚو کہِ اگر أسۍ یِم زن تہِ أسۍ جمعہ دۄہ یا برٛیسوارِ دۄہ یا کانٛہہ تہِ دۄہ یُس چھُ آسان ییٚمہِ دۄہ أسۍ نم چھِ تُلان، پننٮ۪ن اوٚنٛگجن ہٕنٛدۍ نم، چاہے أسۍ اتھن تُلو نم یا کھۄرن تُلو نم، یا اگر أسۍ اتھن تُلو نم، اگر أسۍ یِم نم دنٛدٕ سۭتۍ ژٹوکھ، تہٕ یہِ چھِ یِوان اسبابِ نحوستن منٛز مُجرا. یہِ تھٲیزیو یاد، انسانس چھُ یِوان یہِ اسبابِ نحوستن منٛز مُجرا، امہِ سۭتۍ چھِ تٔمِس پانس تہِ نحوست یِوان تہٕ امہِ سۭتۍ چھِ تٔمِس گرس تہِ یِوان نحوست. گوٚو اکھ. غلام وانی ہمارے ساتھ جُڑے ہیں، غلام محمد وانی وارث ہمارے ساتھ جُڑے ہیں، انہوں نے سلام بھیجا ہے. وعلیکم السلام وارث صاحب. تو دوٚیِم مسلہٕ، گرن منٛز چھِ آسان تِم لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ یِمن أسۍ زلٕر چھِ ونان، یِم تِم زالہٕ چھِ ترٛاوان گرن منٛز. اگر تِم گرن منٛز آسن تِم زالہٕ، کُنہِ جایہِ چھِ آسان دارِ پٮ۪ٹھ، کُنہِ جایہِ چھِ آسان تالوس پٮ۪ٹھ، پتہٕ اگر أسۍ سُہ تِتھٕے پٲٹھۍ تھاوو، سُہ تہِ چھُ اسبابِ نحوستُک اکھ ذٔریعہٕ بنان، سُہ تہِ چھُ اسبابِ نحوست. اسہِ چھِ یِم باسان لۄکٕٹۍ لۄکٕٹۍ چیٖز، مگر اسبابِ نحوست چھِ یِم یِم چیٖز یِم زن تہِ اسہِ پننٮ۪ن گرن منٛز پزن نہٕ یِم تھاوٕنۍ کِہیٖنۍ. اگر أسۍ کھڑا ؤتھِتھ ترٛیش چمو، کھڑا ؤتھِتھ، تہٕ سُہ چھُ یِوان مکروتن منٛز، تہٕ تتھ منٛز تہِ چھُنہٕ سُہ تہِ چھُنہٕ صحیح کِہیٖنۍ کہِ أسۍ چمو کھڑا ؤتھِتھ ترٛیش. دوٚیِم بیٛاکھ مسلہٕ، اگر أسۍ کھڑا ؤتھِتھ کنٛگوٗ کرو، زیادٕ تر یہِ چھُ سانہِ زندگی منٛز زیادٕ تر، ییٚمہِ ساتہٕ أسۍ نٲدۍ وانس منٛز چھِ گژھان، گرن منٛز چھِ گژھان، پتہٕ چھِ اسہِ آسان شیٖشہٕ برونٛہہ کَنہِ، پتہٕ چھِ أسۍ کران مستس یا ریشس کران کنٛگوٗ، پتہٕ چھِ أسۍ کھڑا ؤتھِتھ کران، سُہ تہِ چھُ یِوان اسبابِ نحوستن منٛز. سٲنِس گرس منٛز چھُ آسان کُلاک لٔگِتھ لبہِ، سانٮ۪ن گرن منٛز چھُ آسان لٲگِتھ کیلنڈر لبہِ. اگر کُلاکس، یہِ بوٗزیو یہِ واریاہ کَتھ، اگر کُلاکس سیل آسہِ مۄکلیمٕژ، پتہٕ آسہِ تتھ واریاہ دۄہ گوٚمُت ٹایم أکسٕے جایہِ رُکِتھ، سُہ چھُ یِوان اسبابِ نحوستن منٛز مُجرا. یعنی کہِ اگر تُہۍ وٕچھو کہِ کُلاکس آسہِ سیل مۄکلیمٕژ، تتھ آسہِ نہٕ سیل کٲم کران کِہیٖنۍ، یا گژھِ سُہ کُلاک والُن بۄن، نتہٕ گژھِ تتھ سیل لاگٕنۍ أکسٕے جایہِ ٹایم رُکُن، سُہ گوٚو اسبابِ نحوستن منٛز مُجرا. بیٚیہِ سانٮ۪ن گرن منٛز یِم کیلنڈر آسان چھِ، پتہٕ چھِ اسہِ گژھان مٔشتھٕے، أسۍ چھِ چاہے اسہِ تتھ آسہِ جنؤریُک رٮ۪تھ یا فرؤریُک رٮ۪تھ، یُس زن تہِ رٮ۪تھ چلان آسہِ، پتہٕ چھِ اسہِ گژھان بیٚکہِ رٮ۪تہٕ مٔشتھٕے تتھ وَرُک پھِرُن، تہٕ پتہٕ چھِ گژھان أسۍ چھِ تھاوان یِتھٕے پٲٹھۍ، أسۍ چھِ دپان وۄنۍ کتھ چھُ اتھ سنُن، پتہٕ چھِ أسۍ وٕچھان موبایلس یہِ کیلنڈر یا باقین چیٖزن چھِ وٕچھان تہٕ ڈیٹ چھِ اسہِ ننان، مگر کیلنڈرس وَرُک نۄہ پھِرُن، سُہ تہِ چھُ یِوان اسبابِ نحوستن منٛز مُجرا. یِم چیٖز وٕچھ زیو تُہۍ، یِمن چیٖزن پٮ۪ٹھ کٔرزیو تُہۍ غورو فِکر
کہ لکٹ لکٹ چیز یم زن تہ سانین گرن مز نو سچ انان یم زن تہ سانین گرن مز نو سچ بنان صبحے یم سات فجر نماز وز وتھان انسان چ پتہ نماز پرتھ بی شنگن سچ چھ ما ازباب نو ستن مز مجرا ہاں انسان ہک آرام کرت مگر انسان ہک آرام کرت یم سات تھوڑا بہت گاش یی تھوڑا بہت گاش یم سات یی پتہ اگر سہ شنگ تہ بی تو تر مز تمس اعتراض کہیں البتہ اگر سو فجرچ نماز صبح یم سات فجرچ نماز پتہ تھوڑا بہت ون گاش تمہ آئی آمت کہین مگر سہ ستی شنگ یعنی کہ نماز پہ بی شنگ سہ ازباب نو ستن مجرا وہ اگر ام پتہ کر آرام یعنی کہ تمہ پتہ پہ سہ قرآن قرآن پر پہ دعا یا پتہ بی کیسس کالس تو پتہ یس کس نک نک گاش یہ پتہ اگر سہ تمہ پتہ بی آرام ترائے تہ تو تمیک چھنہ پرواے کہین تو یم چیز چھ آسان کہ یم زن تہ سانین گرن مز ازباب نو ست چھ یوان تو یمن چیزن ہن گژھہ خیال تھاون بیاکھ اکھ کتھ یم سات أسۍ باتھ رومس مز گژھان چھ باتھ رومس مز کتھ کرن چھ سو تہ چھ یوان ازباب نو ستن مز مجرا باتھ رومس مز گژھہ نہ کتھ کرن کہین باتھ رومس مز ژاو تتہ گژھہ نہ کتھ کرن کہین تتہ گژھہ خاموشی سان انسان چاہے تمس پنن حاجت آسہ چاہے تمس تتہ غسل آسہ کرن کیا آسہ کرن سران آسہ کرن کت گژھہ نہ تتہ کرن کہین سہ چھ ازباب نو ستن مجرا بہرحال أسۍ چھِنہٕ یمن پٮ۪ٹھ زیادٕ عمل کران کہین کہ سانہِ زندگی مز چھِ یم روزمرہ یم کامہِ یوان تہٕ محمد امین ہمارے ساتھ جُڑے ہیں انہوں نے سلام بھیجا ہے وعلیکم السلام محمد امین صاحب جتنے بھی دوست ہمارے ساتھ جڑتے ہیں ہم ان کا والہانہ استقبال کر رہے ہیں حیدر علی ہمارے ساتھ جڑے ہیں حیدر علی ڈار انہوں نے باسط علی کی طرف سے سلام انہوں نے لکھا ہے کہ باسط علی کی طرف سے سلام وعلیکم السلام ہم آپ کو کہتے ہیں اللہ تعالیٰ آپ کو سلامت رکھے خوش رکھے خوشحال رکھے بات ہو رہی ہے ازباب نحوست اور ازباب خیر و برکت کی مکرو اس کام مے ونمو تہ بی ٹھوٹ تھاون گرس مز سہ ساری کھوت بوڑ ازباب نحوست ات مز ونو بہ تہ اخت کام گرن مز گژھہ پانے کرن صفائی ہند اہتمام ضروری چھن کہ یم زن تہ مرد حضرات آسن تم دپن ہے ول اس گرن مز مستورات تمے کر نہ ضروری چھن پان تہ ہیک انسان صفائی کرت جاوید ہمارے ساتھ جو لیب جاوید انہوں نے سلام بھیجا ہے وعلیکم السلام اللہ تعالیٰ آپ کے گھر میں خیر و برکت کرے اور آپ کے کاروبار میں چاہے آپ کی پڑھائی ہو رہی ہو چاہے کاروبار جتنے بھی ہمیں دیکھ رہے ہیں اس وقت آپ کے کاروبار میں خیر و برکت ہو تو اس بوسس کران کات کی صفائی ہند اہتمام گس پان تہ انسان کرن کوشش پان کوشش کیا کرن گس پز پٹ گس کرن صفائی یم سات اخ انسان پنن مستوراتن گرچن مدد دی صفائی کرنس مز لکھت چھ کہ سہ تم سندین شب نمازن برابر یوان شب نماز یم زن چھ آسان نماز تہجد تت برابر تمس ثواب یوان اگر سہ گرچہ مستورات اگر تمس مسز آسہ تو سہ کر تمس ست کیا چھ اتھ ونان تم سنزِ کامہِ مز دی مدد چاہے تم سندس ڈونس مز چاہے تم سندس آب اننس مز یا چاہے تم سندس کن تہ مز تو یہ چھ پیغمبرن ہند اخ رودمت اخ سلسل اخ اک کامہِ ہند سلسل توے چھ اتھ مز خیر و برکت تو یہ گژھہ نہ زانن کہ ول مے چھ انمت وہ کانہہ کٲنسہ سنز کور پتہ دی چھ یہ پانے کران پتہ لگتن امس دۄہ تہ صفائی کرنس نہ تہ گژھہ نہ سوچن کہین تو اس لیے گژھہ پان تہ کرن یم کام پان تہ گژھہ گرن مز کرن صفائی ہند اہتمام تو تم سی چھ بچن پیٹھ تہ پیوان اصل اثر تم تہ چھ ہیچھان صفائی کتھ پٲٹھۍ چھ کرن تو گرن مز خیر و برکت کتھ پٲٹھۍ تھاون گرن مز خیر و برکت چھ تھاون سو گئی اکھ چھو تۄہہِ پیی واجب چیز یم زن تہ نماز چھ تم ادا کرنہِ پننس وقتس پیٹھ دوم کام گرن مز قرآن شریفچ تلاوت کرن آئے روز اگر اس پانژے پانژے آیات تہ پرٛٮ۪تھ دۄہ پرو سہ گوٚو واریاہ کینٛہہ انسان چھُ کمالس پٮ۪ٹھ واتان اگر سہ پانژے پانژے آیات تہِ پرِ یا دعا پرِ دعا چھُ واریاہ کتابن مز چھُ واریاہ دعا لیکھِتھ تہٕ ہِل عبدالاہنگر ہمارے ساتھ جُڑے ہیں ڈار مقبول انہوں نے بھی سلام لکھا ہے اور ہمارے ساتھ جُڑے ہیں نثار احمد انہوں نے بھی سلام لکھا ہے اور انہوں نے لکھا ہے آپ نے اچھی انفارمیشن دی ہیں بہت بہت شکریہ ہمارے اس پروگرام کو دیکھنے کے لیے اور ہمارے ان باتوں کو سراہنے کے لیے ہم احترام کرتے ہیں آپ سبھی دوستوں کا گرن مز قرآن اہتمام کرن گرن مز ماجن بینن لکچن بچین پردک اہتمام کرن تمن پرد تھاون سہ ساری کھوت بڑ عمل تو سہ ساری کھوت بڑ اخ خیر و برکت بیہ
ییٚمہِ ساتہٕ أسۍ بَتہٕ آسو کھٮ۪وان، چاے آسو چٮ۪وان، اَکھ شَبٕد گژھِ تھاوُن، اَکھ اَلفاظ گژھِ تھاوُن پنٛنہِ زیٚیہِ پٮ۪ٹھ ہمیشہِ، سُہ گوٚو بِسمہِ اللہ. بِسمہِ اللہ سۭتۍ چھِ سانٮ۪ن محفِلَن، سانٮ۪ن مجلِسَن، سانٮ۪ن گَرَن ہٕنٛدٮ۪ن معاملاتَن منٛز پٔزۍ پٲٹھۍ تہٕ پٔزۍ پٲٹھۍ خیرو برکت گژھان. یہِ آزمٲیزیو تُہۍ کہِ بِسمہِ اللہ سۭتۍ چھا پٔزۍ پٲٹھۍ خیرو برکت گژھان کِنہٕ کِہیٖنۍ. تۄہہِ آسیو واریاہ لَٹہِ وٕچھمُت کہِ واریاہ چھِ تِم تہِ لوٗکھ یِم زَن تہٕ کانٛہہ محفِل کَران سٹاٹ یا مجلِس کَران سٹاٹ، تِم چھِ یِوان اورٕ سیٚودُے کھَسان سٹیجَس پٮ۪ٹھ، سلام کَران، بِسمہِ اللہ نہٕ کَران کِہیٖنۍ. تہٕ تِمَن خٲطرٕ تہِ چھِ یہِ کہِ اَسہِ پَزِ کانٛہہ تہِ کٲم کَرنہٕ برونٛہہ، تِکیٛازِ أسۍ چھِ مُسلمان، اَسہِ پٮ۪ٹھ چھِ یہِ فرض سَپدان کہِ یُس زَن تہٕ اللہ تعالیٰ سٕنٛز تعلیٖم چھِ، یُس زَن تہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذٔریعہِ اَسہِ تانۍ وٲژ، تَتھ تعلیٖم پٮ۪ٹھ عمل کَرٕنۍ. اگر أسۍ وۄنۍ پَنُن دیٖن چَلاوو اَتٮ۪ن پَنُن، کیٛازِکہِ واریاہ لوٗکھ چھِ تِم یِم زَن تہٕ پَنُن دیٖن چھِ چَلاوان، یِم زَن تہٕ پَنٕنہِ رٮ۪وایتہِ چھِ وَنان، یِم زَن تہٕ پَنٕنۍ حدیٖث چھِ وَنان، تِم چھِ اَمہِ موٗجوٗب وَنان کیٛازِ تِم چھِ وَنان باقٕیَن جایَن گٔژھۍ نہٕ أسۍ یِنۍ کَم پاے ماننہٕ کِہیٖنۍ، کَم پاے چھِنہٕ یِوان ماننہٕ کینٛہہ. اگر مےٚ منٛز آسہِ خٲمی، مےٚ آسہِ نہٕ کُنہِ مَسلٕچ پاے، بہٕ ہٮ۪کہٕ پنٛنٮ۪ن ناظریٖنَن ؤنِتھ، بہٕ ہٮ۪کہٕ پنٛنٮ۪ن تِمَن لوٗکَن ؤنِتھ یِمَن سۭتۍ بہٕ پَکان وۄتھان چھُس، یِم مےٚ ناظریٖن چھِ یِمَن تہِ ہٮ۪کہٕ بہٕ ؤنِتھ. اگر مےٚ آسہِ کُنہِ جایہِ گژھان غلطی وَننَس منٛز، کَرنَس منٛز، میٛٲنۍ ناظریٖن ہٮ۪کَن اَتٮ۪ن گایڈَنٕس مےٚ کٔرِتھ، یِم دَپَن یِتھ پٲٹھۍ، مےٚ گژھِ نہٕ تَتھ پٮ۪ٹھ شرارت کہِ، یا مےٚ گژھِ نہٕ باسُن ہے شاید چھِ مے منٛز کٔمی. نہ، حضرت علی علیہ السلام چھِ وَنان کہِ زِندگی، ییٖتِس کالَس تُہۍ مَرنہٕ کِس بٔٹھِس تانۍ وٲتِو، مَرنہٕ کِس دَمَس تانۍ چھُ زِندگی ہیٚچھنٕچ اَکھ کٲم، یعنی کہِ زِندگی منٛز چھُ تۄہہِ ہمیشہِ ہیٚچھُن مَرنہٕ کِس دَمَس تانۍ. پرٛٮ۪تھ دۄہ چھُ سُہ، اگر تُہۍ ہیٚچھِو اَصٕل اَصٕل ہیٚچھِو، تہٕ پرٛٮ۪تھ دۄہ چھُ سۄ تُہٕنٛز عیٖد ییٚمہِ دۄہ نہٕ تُہۍ گۄناہ کٔرِو کِہیٖنۍ. تہٕ عیٖد چھَنہٕ صرف یُتُے یوت کہِ عیٖدِ فِطر تہٕ عیٖدِ قۄربان، نہ، عیٖد چھِ سُہ اَکھ پرٛٮ۪تھ دۄہ ییٚمہِ دۄہ نہٕ أسۍ گۄناہ کَرو، بیٚیہِ ییٚمہِ دۄہ أسۍ کینٛہہ نوٚو نوٚو ہیٚچھو، سُہ چھُ سانہِ خٲطرٕ اَکھ نوٚو سبق. تِکیٛازِ اِسلیے گژھِ کوٗشِش کَرٕنۍ، اِسلیے چھِ أسۍ سِکریٖنَس پٮ۪ٹھ تۄہہِ برونٛہہ کَنہِ کَتھٕ کَران وٕنۍکٮ۪س، مِثال کے طور پر تۄہہِ سۭتۍ 10-15 مِنَٹ گُزاران. اگر اَسہِ سانہِ کَجہِ زیٚیہِ منٛز تھوڑا بہت فَمبلِنٛگ تہِ چھِ گژھان وَننَس منٛز، مگر کوٗشِش چھِ کَران کہِ تۄہہِ تانۍ واتناوہو کینٛہہ رٕژٕ کَتھٕ، یِم رٕژٕ کَتھٕ سانیو علماے کِرامو دَرٕج کَرِمَژٕ. مگر علماے کِرامو چھُ تُلمُت رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد یُس زَن تہٕ تعلیٖمات چھِ، تِمو پٮ۪ٹھ، تِم تعلیٖمات پٮ۪ٹھ چھِ تِمو اثرات تُلمٕتۍ، پَتہٕ چھِکھ کٔرمٕتۍ کِتابَن پٮ۪ٹھ نَشر، کِتاب چھِ واژمٕژ اَسہِ تانۍ، تہٕ سٲنۍ کٲم چھِ آسان کِتاب پَرنہِ، پَتہٕ پنٛنٮ۪ن دوستَن سۭتۍ سُہ شِیر کَرُن. أسۍ وَنو نہٕ کہِ تُہۍ چھُو نہٕ پَران کِتاب کینٛہہ، تُہۍ تہِ چھُو ماشاء اللہ پَران کِتاب. البتہ ییٚمہِ ساتہٕ تہِ کُنہِ اَصٕل رٕژ کَتھِ دِمو، پھیُر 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 دِمو، رٕژ کَتھِ پھیُر دِمو، تمہِ سۭتۍ چھِ دۄہ کھۄتہٕ دۄہ ہیٚچھان. وۄنۍ اگر أسۍ بد کَتھِ، کُنہِ غلط کَتھِ دِمو پھیُر پھیُر، تمہِ سۭتۍ چھِ سماجَس منٛز بُرٲیی پھٲلان. اِسلیے پَزِ اَسہِ رٕژ کامٮ۪ن ہُنٛد احتِمام کَرُن. بیٚیہِ ووٚنمو مےٚ تۄہہِ کہِ گَرَس منٛز کِتھ پٲٹھۍ چھِ خیرو برکت یِوان. اللہ تعالیٰ گژھِ اَسہِ یِم چیٖزَن، یِمَن کامٮ۪ن پٮ۪ٹھ پَکنُک توفیٖق دِنہٕ. ہمارے ساتھ رہبر رفیع لون ہمارے ساتھ جُڑے ہیں لون کی طرف سے، انہوں نے لکھا ہے السلام وعلیکم السلام. ہمارے ساتھ منیب جڑے ہیں، انہوں نے بھی سلام لکھا ہے، منیب ڈار مقبول. اور بہت بہت شکریہ آپ سبھی دوستوں کا ہمارے ساتھ جڑنے کے لیے. ہم آپ کو بتانا چاہیں گے پھر ایک بار کہ آج کا موضوع تھا اسباب نحوست اور اسباب خیر و برکت. لکچہ لکچہ کترا میں تۄہہِ تانۍ کہِ کِتھ پٲٹھۍ چھِ سٲنِس گَرَس منٛز اسباب نحوست گژھان پٲدٕ، کِتھ پٲٹھۍ چھِ سٲنِس گَرَس منٛز اسباب خیر و برکت گژھان. بیٛاکھ اَکھ کَتھ چھِ اَتھ منٛز یہِ کہِ اسباب خیر و برکتَن منٛز یہِ سُہ گوٚو تہٕ ییٚمہِ ساتہٕ أسۍ پنٛنٮ۪ن گَرَن منٛز اَصٕل اَصٕل فَنٛگشَنَن ہُنٛد اہتمام کَرو، تَمہِ سۭتۍ تہِ چھُ سانٮ۪ن گَرَن منٛز اسباب خیر و برکت گژھان. ییٚمہِ ساتہٕ أسۍ پنٛنٮ۪ن گَرَن منٛز اَصٕل محفِلَن ہُنٛد، اَصٕل مجلِس ہُنٛد اہتمام کَرو، تَمہِ ساتہٕ چھِ سانٮ۪ن گَرَن منٛز اسباب خیر و برکت گژھان. وۄنۍ ییٚمہِ ساتہٕ سانٮ۪ن گَرَن منٛز تِم چیٖز آسَن یِم چیٖز اسباب نحوستَس جنم دِن، اَسہِ پَزِ گۄڈنی پنٛنِس پانَس محاسب کَرُن کہِ أسۍ کوٗتاہ چھِ اسباب نحوستَس کُن گژھان، أسۍ کوٗتاہ چھِ اسباب خیر و برکت پنٛنِس گَرَس کُن اَنان. احمد جاوید ہمارے ساتھ جُڑے ہیں، انہوں نے بھی سلام بھیجا ہے، بہت بہت شکریہ آپ سبھی دوستوں کا ہمارے ساتھ جڑنے کے لیے. تو آج کے پروگرام سے اپنے میزبان سابق علی سابق اور ہماری پوری ٹیم کو دیجیے اجازت. اصغر علی ہمارے ساتھ جڑے ہیں لاسٹ پہ، اور ڈار مقبول
अल्लाह ताला इन बातों पर अमल करने की तौफीक दे इंशाल्लाह रहमान। अल्लाह ताला दीने सारनी इमन कथन पर अमल करने की तौफीक बे करो इस यानी कि ठीक ठीक ये साथ इसे सोचो ठीक ठीक करो तो सानी जिंदगी में गैस जहीं ती प्रॉब्लम तो सानी जिंदगी में जिन जहीं ती मुश्किलात तो तिकाज ये साथ कह इंसान हकस पर आसान सच्चाई पर आसान सदाकत पर आसान सुश आसान ये ती कामयाब सुश तैतन ते आसान कामयाब। सिर्फ मेन अक्का थे जो याद ये साथ वो बार बार वनान तुस नसीहत करान तो पन्नस पानस चुस तजक्कुर करान पन्नस पानस चुस नसीहत करान तह कुन चुस तजक्कुर करान तो मे गो अतन गलत वनस मे कि नसीहत हेक नु तह करित कि पन्नस पानस चुस नसीहत करान तह कुन चुस तजक्कुर करान कि यम सात ति बु ये कथ चुस वनान तम सात छ मे पे पन्नस पानस कुन जरूरी नसीहत करन कि हासिबु कबला अंता हासिबु अस पज हिसाब हन ब्रो पन्नस पानस हिसाब हन अस कुता छ सही अस कुता छ गलत अगर कुन जाय गलती आसे ता छ अल्लाह ताला बख्शन वोल अल्लाह ताला करे अस इंशाल्लाह रहमान रोज महशरस मे सुरुखरु अल्लाह ताला बख्श अस अगर अस नेक काम असो करान तत मे छ अस वनन जरूरत कि न छ अस फैलावन जरूरत कि अलबत्ता अस पज अख चीज करन काम अगर अस कुन जाय नेक करो अस पज सु ब्रोह कुन ति शेयर करन तो अगर अस थोड़ा आसो कुन गलतस मज मुलवस अस पज तन पन पान सुधारन तो अल्लाह ताला सिंदिस हजूरस मज सरब सजूद गसन माफी मंगन तो अल्लाह ताला छ बोर रहमान रहीम सु छ बख्शन वोल तो विनकनुक यम साथ अस अल्लाह ताला स ब्रोह कुन गसो तो तमिस मंगो तो सु छ बख्शन वोल। बहरहाल बहुत बातें हुई हैं आप भी बोर हुए होंगे तो बहुत बहुत शुक्रिया हमारे साथ जुड़ने के लिए। दीजिए कल तक इजाजत, कल आपसे फिर मुलाकात करेंगे किसी एक मौजू को लेके किसी नए मौजू को लेके। तब तक के लिए अपना ख्याल रखिएगा। अल्लाह निगेबान।